پَے ما چھُکھ ییٚتہِ وقتٕے ٲخٕر زینان باز، پَے ما چھُکھ ییٚتہِ وقتٕے ٲخٕر زینان باز، پرٛٮ۪تھ کانٛہہ زٲر چھُ پنٛنِس پنٛنِس داوَس رٲچھ، لولہٕ وٮ۪داکھَن اَمرِت چاوان شہدا سون، لولہٕ وٮ۪داکھَن اَمرِت چاوان شہدا سون، مُت مجنوٗنا نجدبنُک صحراوَس رٲچھ، پھیا پھیا کَروٕنۍ لوٗکھ چھِ یَتھ دٔریاوَس رٲچھ، ناوِ نَمَس پٮ۪ٹھ لَشہِ آشا یَتھ واپَس. ایوان صدارتَس کُن یِنہٕ برٛونٛہہ صدرِ مہراز چھِ نہ ییٚتی چھِ تِمن علی شہدا صٲب یِمن نِش أسۍ ہیٚچھان چھِ، ہیٚچھو تہِ برٛونٛہہ کُن، وۄستاد چھِ أسۍ، بوزو یِہُنٛد کلام، چاہے یِتُے بوزنٲیِن تِتُے تہٕ بوزناوو، مگر ہیٚچھان ما چھُ. پانٛژھ شعر بوزنٲو اَکہِ غزلہِ ہِنٛدۍ، پھیا پھیا کَروٕنۍ لوٗکھ چھِ یَتھ دٔریاوَس رٲچھ، پھیا پھیا کَروٕنۍ لوٗکھ چھِ یَتھ دٔریاوَس رٲچھ، ناوِ نَمَس پٮ۪ٹھ لَشہِ گاشا ہٮ۪تھ واوَس رٲچھ، پھیا پھیا کَروٕنۍ لوٗکھ چھِ یَتھ دٔریاوَس رٲچھ، ناوِ نَمَس پٮ۪ٹھ لَشہِ گاشا ہٮ۪تھ واوَس رٲچھ، چونُے میونُے سَمکھُن لوٗکَن پیٚترُن روٗد، چونُے میونُے سَمکھُن لوٗکَن پیٚترُن روٗد، کانٛژھا چٲنِس کانٛژھا میٲنِس ناوَس رٲچھ، تسما ٲسٕے فُرصت پَرِہے مگ وَژَن، تسما ٲسٕے فُرصت پَرِہے مگ وَژَن، تٔمۍ ٲسۍ ترٛٲمٕتۍ تاپَس ڈوٗنۍ تہٕ کاوَس رٲچھ، تسما ٲسٕے فُرصت پَرِہے مگ وَژَن، تٔمۍ ٲسۍ ترٛٲمٕتۍ تاپَس ڈوٗنۍ تہٕ کاوَس رٲچھ، پَے ما چھُکھ ییٚتہِ وقتٕے ٲخٕر زینان باز، پَے ما چھُکھ ییٚتہِ وقتٕے ٲخٕر زینان باز، پرٛٮ۪تھ کانٛہہ زٲر چھُ پنٛنِس پنٛنِس داوَس رٲچھ، لولہٕ وٮ۪داکھَن اَمرِت چاوان شہدا سون، لولہٕ وٮ۪داکھَن اَمرِت چاوان شہدا سون، مُت مجنوٗنا نجدبنُک صحراوَس رٲچھ، پھیا پھیا کَروٕنۍ لوٗکھ چھِ یَتھ دٔریاوَس رٲچھ، ناوِ نَمَس پٮ۪ٹھ لَشہِ گاشا یَتھ واوَس رٲچھ. شُکریہ.